تریش چھُ واریاہ ضروٗری اِنسانَس خٲطرٕ واریاہ. اگر جِسمُک أسۍ وَزَن مانوکھ 60 کِلوٗ 40 کِلوٗ چھُ سُہ آب، یعنی کہِ 2 حِصہٕ چھُس آب، اَکُے حِصہٕ چھُس پَتہٕ ماز، أڈجہِ، دٮ۪ماغ، باقٕے سورُے کینٛہہ چھُس اَکھ حِصہٕ، آب چھُس 2 حِصہٕ. آب چھُ اِنسان، آب چھُ زِندگی، آب ژٔر چٮ۪نَس چھُ فٲیدَے فٲیدٕ، کانٛہہ نۄقصانٕے چھُنہٕ آب ژوٚر چیوٚن، خصوٗصاً ییٚمِس زَن نہٕ دود وود کانٛہہ چھُ. اَکھ زٕ دٲدۍ چھِ یَتھ منٛز زَن آب ژوٚر چھُن ژوٚر پَزِ چیوٚن کینٛہہ، تِمَن ہٕنٛز وضاحت کَرو أکِس، کیٛازِ تَتھ صورتہِ منٛز چھُ آب ژوٚر چٮ۪ن سۭتۍ خطرٕ. مگر بہٕ وَنہٕ تۄہہِ، اگر یِمہٕ زٕ نۄقص چھِ، دۄن جایَن آب چھُن اِنسانَس چیوٚن، 98 جایَن چھُس چٮ۪نَس فٲیدَے فٲیدٕ. گۄڈنٮ۪تھ وَنہٕ بہٕ ساروی کھۄتہٕ بٔڑ کَتھ کیٛاہ چھِ، اگر کٲنٛسہِ بۄکوچَن کَنہِ چھِ، ژور قٕسمٕچ کَنہِ چھِ آسان اِنسانَس، أکِس چھُ تقریٖباً کِہیٖنۍ علاج، تَتھ چھَس ترٛیشی یٲژ چیٚنۍ، مگر اللہ تعالیٰ ہَن اَسہِ اِنسانَس عنایت کٔرمٕژ، تِم چھِ واریاہ کَم آسان، مگر ترٛیشہِ وَرٲے چھُس نہٕ علاجی کٕہٕنۍ. یہِ گژھِ چیوٚن دۄہَس یہِ نَفر، أمِس گژھِ پیشاب یُن 3.5 لیٖٹَر. اگر أمِس 3.5 لیٖٹَر پیشاب چھُن، یہِ گژھِ چیوٚن پیشاب، یہِ گژھِ ترٛیش چیوٚن تیٚلہِ 5 لیٖٹَر موسمہٕ حِسابہٕ، بٔلکہِ زیادَے. گوٚو یہِ اَکھ کَتھ وَنہِ مےٚ یہِ. پَتہٕ چھےٚ بیٚیہِ 3 قٕسمٕچ کَنہِ تہِ، یُس اَکُے علاج چھُ سارنٕے کَنٮ۪ن، یُس زَن سارنٕے چھُ علاج. مےٚ وَنان یَتھ چھُ آبٕے یوت، بیٚیَن چھِ کینٛہہ دَوا تہِ پٮ۪وان کھیٚنۍ. مثلاً اگر کٲنٛسہِ یوٗرِک ایسِڈ ژوٚر چھُ، گاوُٹ چھُس، أمِس بَنَن کَنہِ، أمِس دِمو گاوُٹُک علاج، أمِس گژھِ واریاہ رَفاقت، أمِس چھُ مگر ترٛیش چیٚنۍ توتہِ، ترٛیش چھِ أمِس تہِ توتہِ علاج أمِس، مگر ہُمِس چھُ صرف ترٛیشی یٲژ. وُنہِ زَن چھِ کٲنٛسہِ کیلشَمٕچ کٔنۍ، وُنہِ زَن چھِ کٲنٛسہِ ماجہِ بیٚنہِ اِنفٮ۪کشَنٕچ کٔنۍ، سارنٕے کَنٮ۪ن چھُ علاج ترٛیش ژٔر چیٚنۍ. کَم سے کَم پَزِ یۄس کٔنۍ چھِ تٔمِس پَزِ ترٛیش یِتھ پٲٹھۍ چیٚنۍ کہِ تٔمِس یی پِشاب 2.5 لیٖٹَر، بٔلکہِ جان چھُ تٔمِس خٲطرٕ، راتلہِ تہِ گژھِ اَکھ پِشاب یُن. سُہ کِتھ پٲٹھۍ یِیَس؟ شامَس شۄنٛگَن وِزِ چے ترٛیش گِلاسَن اَکھ، رٲژ سٕنٛز 1 بَجہِ 2 بَجہِ وۄتھِ کَرِ پِشاب پھُل ڈُل پٲٹھۍ، تَمہِ ساتہٕ چے بیٛاکھ ترٛیش گِلاسَن اَکھ، صُبحَس ییٚمہِ ساتہٕ فَجر نٮ۪مازِ خٲطرٕ وۄتھان چھُ، بیٚیہِ کَرِ پِشاب. کَنہِ بَننہِ گژھنَس تقریٖباً بنٛد، باقٕے احتیاط تہِ کَرِ، ڈاکٹرَس تہِ سَمہِ تِم چیٖز کَرِ. یعنی کہِ ترٛیش چیوٚن چھُ اَتھ لابوٗدی علاج، أمِس گژھِ نہٕ اَمہِ وَرٲے علاج کِہیٖنۍ. یِتھَے پٲٹھۍ چھُ ماجَن بیٚنٮ۪ن یا ویسے مَردَن تہِ پَزِ، ماجَن بیٚنٮ۪ن عموٗمَن پِشاب خراب گژھان، أمِس یی واریاہ فٲیدٕ، یہِ چے ترٛیش ژٔر پَہنَس. مگر ییٚتہِ چھُ اَسہِ اَکھ چیٖزا اَکھ گوٚمُت ذہنَس منٛز کہِ چَسہٕ 5 کِلوٗ 6 کِلوٗ 7 کِلوٗ، تَمِچ ضوٚرَتھ چھَنہٕ کینٛہہ. اگر ترٛیش اِنسانَس ضوٚرَتھ چھُ، مَثلاً أسۍ نِمون خاص نَفرا اَکھ چھُ آفِسَس منٛز بِہِتھ آسان، مےٚ زَن دِژٕ أمۍ سٕنٛز مِثال تۄہہِ، أمِس زَن چھِ ترٛیش ضوٚرَتھ دۄہَس منٛز 2.5 لیٖٹَر، سُہ چھِ سُہ ترٛیشہِ گِلاسا پرٛٮ۪تھ 2 گٲنٛٹہٕ، یہِ چھُ آفِسَس منٛز بِہِتھ، أمِس چھُنہٕ تاپَس واپَس منٛز کٲمہ کِہیٖنۍ. یہِ چیٖن یِمہٕ 2.5 لیٖٹَر اگر أمِس ضوٚرَتھ چھُ، یہِ چھُ 2 لیٖٹَر، أمِس چھَنہٕ ضوٚرَتھ 2.5 لیٖٹَر 3 لیٖٹَر ضوٚرَتھ چٮ۪نٕچ، تہِ چھُ واریاہ کَران، تہِ چھُنہٕ کَرنٕچ ضوٚرَتھ کِہیٖنۍ. وۄنۍ چھُ بیٛاکھ نَفر، یہِ چھُ کَنہِ پھٕٹراوان، أمِس چھُ اَکھ چیٖز کٲم کَرٕنۍ، یہِ چیٖن 3 لیٖٹَر، أمِس تہِ چھَنہٕ ضوٚرَتھ کینٛہہ، یہِ چھُ 7 لیٖٹَر، تہِ چھِ واریاہ نَفر کَران، تٔمِس چھَنہٕ کانٛہہ ضوٚرَتھ، کیٛازِ واریاہَن بَنان زِندگی یِتھ پٲٹھۍ وَبال. عام اِنسانَس خٲطرٕ وَنہٕ بہٕ یِتھ پٲٹھۍ، ژٕ کَر سُہ کوٗشِش کہِ ژےٚ یی پِشاب 1 لیٖٹَر پِٹھی پِٹھی، ژٕ کَر سُہ یہِ کوٗشِش کہِ پِشابُک رنٛگ ٲسی ژےٚ بَسا اوقات سفید. اگر ہسا صُبحُک پِشاب ٲسی تھوڑا لیٚدٕر، مَسہٕ بامبَر، مگر دۄہلہِ کَر ژٕ کوٗشِش ژٕ تھاو پِشابُک رنٛگ سفید، تَمے حِساب پنٛنہِ کامہِ حِسابہٕ چَسہٕ ژٕ ترٛیش، نَٹیو تہٕ ناریو مہٕ سۭتۍ چے کِہیٖنۍ، کیٛازِ اَڑٮ۪ن چھُ وَبال بَنان زِندگی اَمہِ سۭتۍ، بیٚیہِ چھُ اَڑٮ۪ن چیٖزَن منٛز یہِ مُصیٖبت بَنان. سُہ گوٚو مثلاً اگر کٲنٛسہِ پرٛاسٹیٹُک دود چھُ، یہِ چے ژٔر ترٛیش، أمِس چھِ 2 نۄقصان. اَکھ چھُ أمِس یہِ نۄقصان کہِ أمِس پِشاب یِوان تہٕ یِوان تنٛگ چھُ گژھان، اَتہِ چھُس کَمٕے پَکان. مگر یہِ ٲس سَہل کَتھ، دَپیم ہے اہن حظ ڈاکٹر صٲب، دۄہَس چھُس آسان بِہِتھ، یہِ سَہلٕے کَتھ ٲس، کَر حظ 15 لَٹہِ پِشاب، مون مےٚ، راتَس ما ہیٚکہِ کٔرِتھ، چھُس سُہ کَتھ تھاوٕنۍ ذہنَس منٛز. مگر مَسلہٕ چھُ بَدَل تہِ، سُہ بَدَل مَسلہٕ چھُ اگر کانٛہہ زیادَے ترٛیش چیٚیہِ پرٛاسٹیٹ وول، أمِس ہیٚکہِ أمۍ ترٛیش ژٔر چٮ۪نہٕ سۭتۍ پِشاب بنٛد گٔژھِتھ.